يا لغتي عربية حسبي بأنك منطقي وبياني، عربية قلبي وروحي أحرفي ولساني. السلام عليكم ورحمة الله وبركاته. أعوذ بالله السميع العليم من الشيطان الرجيم، من همزه ونفخه ونفثه. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. أسۍ یۄس کِتاب پران چھِ، یَتھ ناو چھِ دروس اللغة العربية لغير الناطقين بها۔ الحمدللہ، اَتھ کِتابہِ اندر پوٚر اَسہِ گۄڈٕنیُک درس، پوٚر اَسہِ گۄڈٕنیُک سبق، یَتھ منٛز اَسہِ یہِ ہیوٚچھ اسمُ اشارہ، یعنی مُراد چھِ ہذا۔ تہٕ ہذا یُس تَتھ منٛز اَسہِ تِم قواعد پٔرۍ، روٗلٕز پٔرۍ، سیم چھِ تِمے روٗلٕز یَتھ سبقس اندر۔ فرق چھِ یُتُے یوت، یَتھ سبقس اندر چھِ ذلك۔ تہٕ أسۍ کرو شروٗع، کیازِ مےٚ چھُ ابتداسٕے منٛز ووٚنمُت تۄہہِ کہِ أسۍ کرو نہٕ یَتھ منٛز ترکیٖب کینٛہہ، کیازِ تیٚلہِ گژھِ یہِ واریاہ مُشکِل۔ تَمہِ خٲطرٕ چھِ ضروٗری آسان بورڈ کرُن استعمال، تہٕ تِم ویٖڈیو چھِ گژھان پتہٕ طویٖل۔ تہٕ یہِ چھِ ابتدا، یُس بِگِنرس آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ یِم اَسہِ ویٖڈیوز تۄہہِ خٲطرٕ کران، یا طلاب تہٕ بیٚیہِ طالباتن خٲطرٕ، یِم بِگِنرس آسن یا یِم شوق چھِ تھاوان کہِ أسۍ گژھِ عربِک ہیٚچھِنۍ، تہٕ انشاءاللہ تِم تُلن یتھ ویٖڈیوس تُلن تِم فٲیدٕ۔ الدرس الثاني، الدرس الثاني، سبق نمبر سیکنڈ۔ الثاني گوٚو سیکنڈ، الدرس گوٚو سبق۔ تہٕ یتھ منٛز چھِ اَسہِ ہیٚچھُن ذلك۔ ذلك گوٚو، یِتھ کٔنۍ اَسہِ ہذا ووٚن، یِتھَے کٔنی چھِ ذلك، فرق چھِ یُتُے یوت، یہِ چھِ للبعيد۔ یہِ تہِ چھِ اسم اشارہ، اسم اشارة، اسم اشارة للبعيد، دوٗرٕ خٲطرٕ گژھان استعمال۔ یِتھَے کٔنی للمفرد، أکِس خٲطرٕ، للمذکر، مذکر سٕنٛدِ خٲطرٕ، للعاقل و غیر عاقل۔ گوٚو سیم یِتھ کٔنۍ ہذا چھِ، یِتھَے کٔنی چھِ ذلك، یِژٕے یوت چھِ فرق، یہِ چھِ بعید، دوٗرٕ خٲطرٕ، ییٚلہِ اَسہِ دوٗرٕ خٲطرٕ آسہِ اِشارٕ کَرُن، تَتھ چھِ گژھان استعمال ذلك۔ تہٕ سبق کرو أسۍ شروٗع۔ ما ذلك، ما ذلك، وہ کیا ہے، وہ کیا ہے؟ ذلك نجم، وہ ستارہ ہے یا وہ ایک ستارہ ہے۔ گوٚو یہِ تارُک چھُ اَسہِ دوٗر، تَوَے ووٚن اَسہِ ذلك۔ ذلك نجم، وہ ستارہ ہے۔ اَمہِ پتہٕ وَنان، هذا مسجد وذلك بيت، یہ مسجد ہے اور وہ گھر ہے۔ تہٕ مسجد چھِ ییٚتٮ۪ن قریٖب، تہٕ مکان چھِ مسجد پتھ دوٗرٕے پہمتھ۔ گوٚو نزدیٖک خٲطرٕ وَنو أسۍ هذا، تہٕ دوٗرٕ خٲطرٕ وَنو أسۍ ذلك۔ هذا مسجد وذلك بيت، یہ مسجد ہے اور وہ گھر ہے۔ تہٕ واو یُس چھِ، یہِ پوٚر اَسہِ پتھ کُن تہِ، اَتھ چھُ وَنان واوِ عطف۔ دۄن جُملن مِلاونہٕ وول واو، یعنی کنجکشن، تہٕ اَتھ چھُ وَنان واوِ عطف۔ هذا حصان وذلك حمار، یہ گھوڑا ہے اور وہ گدھا ہے۔ حصان گوٚو گھوڑا، حمار گوٚو گدھا۔ تہٕ ییٚتٮ۪ن چھِ گُر نزدیٖک، تہٕ یُس خر چھُ، سُہ چھُ دوٗر۔ تہٕ اَسہِ کوٚر تَوَے استعمال هذا نزدیٖک خٲطرٕ، هذا حصان وذلك حمار، اور وہ گدھا ہے۔ اَمہِ پتہٕ، أهذا كلب، کیا وہ کتا ہے؟ تہٕ ییٚتٮ۪ن چھِ شکلہِ پٮ۪ٹھ اَسہِ تران پانے فِکرِ۔ گوٚو، یُس یہِ ہمزہ پوٚر اَسہِ پتھ کُن، یہِ چھِ حرف استفہام۔ یہِ چھِ سُہ حرف یُس کوسچن بناوان چھِ، یُس جملس کوسچن بناوان چھِ۔ تہٕ یا شکہٕ موٗجوٗب، ڈاوُٹ آسہِ کُنہِ منٛز آسہِ، تہٕ أمِس گوٚو شک کہِ یہِ چھا ہوٗن۔ أمۍ کیٛاہ ووٚن؟ أذلك كلب، کیا وہ کتا ہے؟ تہٕ جواب کیٛاہ مِلیو؟ لا، ذلك قط، نہیں وہ بلی ہے، نہیں وہ ایک بلی ہے۔ تہٕ ذلك گوٚو استعمال، کیٛازِ یہِ چھُ دوٗرٕ خٲطرٕ أسۍ کران استعمال۔ قط گوٚو بِلی۔ تہٕ لا تہِ پوٚر اَسہِ، لا چھِ حرفِ جواب، یہِ چھِ سُہ حرف جواب خٲطرٕ للنفی، تہٕ ییٚلہِ اَسہِ اِنکار آسہِ کَرُن۔ ما ذلك، وہ کیا ہے؟ ما ذلك، وہ کیا ہے؟ ذلك سرير، ذلك سرير، وہ پلنگ ہے، وہ ایک بیڈ ہے۔ تہٕ گوٚو أسۍ چھِ ییٚتٮ۪ن پَران، یِم چھِ سٲری ییٚتٮ۪ن یِم اسم آے اَسہِ، نجم، مسجد، بيت، حصان، حمار، كلب، قط، سرير، یِم چھِ سٲری مذکر۔ تَوَے کوٚر اَسہِ استعمال یِمَن اسم اشارہ بعید ذلك استعمال۔ من هذا ومن ذلك؟ من هذا ومن ذلك؟ یہ کون ہے اور وہ کون ہے؟ گوٚو، یُس ییٚتٮ۪ن نزدیٖک چھِ، اَسہِ ووٚن یہِ کُس چھِ، یُس دوٗر چھِ، اَسہِ ووٚن ہُہ کُس چھِ۔ تہٕ من، یہِ تہِ پوٚر اَسہِ پَتھ کُن، من چھِ، یہِ چھِ اسم، اسم استفہام، مگر یہِ چھِ لگان کٔمِس خٲطرٕ؟ للعاقل۔ یُس عاقل آسہِ، عاقل مُراد اِنسان تہٕ جِنات، تِم چھِ عاقل، یہِ چھِ تٔمسٕے گژھان استعمال۔ تہٕ پَتھ کُن پوٚر اَسہِ ما، اَسہِ ووٚن ما ذلك، یُس غیر عاقل چھِ، تَتھ چھِ گژھان ما کران أسۍ استعمال۔ یُس عاقل آسہِ، تَتھ چھِ أسۍ کران من استعمال۔ کیٛاہ وَنان؟ هذا مدرس وذلك إمام، یہ استاد ہے اور وہ امام ہے۔ تہٕ یُس استاد چھِ، یہِ چھِ نزدیٖک، تہٕ اَسہِ ووٚن هذا مدرس، یہ استاد ہے۔ اور یُس امام چھِ، سُہ چھُ دوٗر، اَسہِ ووٚن وذلك إمام، اور وہ امام ہے۔ ما ذلك، وہ کیا ہے؟ وہ کیا ہے؟ ذلك حجر، ذلك حجر، وہ پتھر ہے یا وہ ایک پتھر ہے۔ حجر گٔے پتھر، کٔنۍ، یِتھ کٔنۍ أسۍ وَنان چھِ حجر اسود، یعنی کرٛہِنۍ کٔنۍ، بلیک سٹون۔ تہٕ حجر چھِ وَنان سٹون، کٔنۍ۔ ذلك حجر، وہ ایک پتھر ہے۔ هذا سكر وذلك لبن۔ هذا سكر، یہ چینی ہے، شکر ہے۔ وذلك لبن، اور وہ دودھ ہے، اور وہ دودھ ہے۔ لبن گوٚو دودھ، مِلک۔ وٕچھِو وۄنۍ، أسۍ چھِ وَنان شکر میٹھی ہے، تہٕ گوٚو أسۍ چھِ یُس کھنٛڈ چھِ، أسۍ چھِ کران سُہ اردوٗوَس منٛز کران سُہ مؤنث کران استعمال، تہٕ مگر عربیَس منٛز کیٛاہ چھِ سُہ کرُن؟ یہِ چھِ مذکر۔ اَمہِ پتہٕ تمریٖن، ایٚگزرسایز۔ اقرأ واکتب، پڑھو اور لکھو۔ اکھ پٔرِو، بیٚیہِ لیکھِو۔ اَمہِ پتہٕ چھِو تُہۍ وٕچھان ییٚتٮ۪ن، یِم اَسہِ ییٚتٮ۪ن جملہٕ چھِ ییٚتٮ۪ن دِتھ، اَتھ چھِنہٕ حرکات لگٲیِتھ کِہیٖنۍ نہٕ۔ اَتھ کیٛازِ چھِنہٕ حرکات لگٲیِتھ؟ کیٛازِ مُصنِف چھِ اَسہِ ہیٚچھناوان کہِ تۄہہِ پوٚروٕ وۄنۍ سبق، پوٚروٕ تۄہہِ سبقَس اَندَر پوٚروٕ تۄہہِ، ییٚلہِ اَسہِ پوٚر هذا سكر، أسۍ پَرو نہٕ وۄنۍ هذا سكر، کیٛازِ یِتھ کٔنۍ اَسہِ سبق پوٚر، ہو بہو چھِ اَسہِ حرکاتو ورٲے تَمہِ آیہِ پَرُن، یِتھ کٔنۍ اَسہِ جملہٕ چھِ پَتھ کُن پٔرمٕتۍ۔ گۄڈٕنیُک، هذا سكر وذلك لبن۔ یہ چینی ہے اور وہ دودھ ہے۔ تہٕ أسۍ پَرو سكر، یُس خبر چھِ آسان، سُہ چھُ آسان، ییٚلہِ خبر مفرد آسہِ، سِنگل آسہِ، واحد آسہِ، تیٚلہِ چھِ آسان سُہ مرفوع کِس حالتس منٛز، بیٚیہِ آسان نکرہ۔ تہٕ بہرحال، یہِ چھِنہٕ اَسہِ زیادٕ تَتھ کُن گژھُن کینٛہہ، کیٛازِ یہِ چھِنہٕ ترکیٖب چھِنہٕ اَسہِ یَتھ منٛز پَران۔ تہٕ البتہ چھِ تھاوُن یاد، تہٕ یُس هذا پتہٕ اگر اَکُے اسم آسہِ، سُہ چھُ آسان نکرہ تہٕ بیٚیہِ چھُ آسان سُہ مرفوع کِس حالتس منٛز۔ وذلك لبن، تہٕ اَتھ تہِ پَرو أسۍ وذلك لبن۔ لبنن پَرو نہٕ أسۍ کینٛہہ، نہ پَرو لبنن، کیٛازِ خبر چھِ آسان مرفوع کہِ شکلہِ منٛز۔ پوائنٹ نمبر 2، من ذلك، وہ کون ہے؟ من ذلك، وہ کون ہے؟ ذلك إمام، ذلك إمام، وہ امام ہے یا وہ ایک امام ہے۔ پوائنٹ نمبر 3، أذلك قط، أذلك قط، کیا وہ بلی ہے؟ جواب کیٛاہ دِمو؟ لا، ذلك كلب، نہیں وہ کتا ہے، نہیں وہ ایک کتا ہے۔ پوائنٹ نمبر 4، ما هذا، یہ کیا ہے؟ هذا حجر، هذا حجر، یہ پتھر ہے یا یہ ایک پتھر ہے۔ گوٚو، یتھ سبقس اندر ہیوٚچھ اَسہِ اسم اشارہ بعید، یعنی ذلك۔ تہٕ پتھ کُن پوٚر اَسہِ هذا، یہِ چھُ واریاہ ایزی۔ یِتھ کٔنۍ هذا چھِ أسۍ پران، یِتھے کٔنۍ چھِ پرُن اَسہِ ذلك۔ مگر فرق چھِ یُتُے، ییٚلہِ اَسہِ دوٗرٕ خٲطرٕ آسہِ اشارٕ کرُن، تَمہِ ساتہٕ کیٛاہ کرو أسۍ استعمال؟ ذلك۔ نزدیٖک یُس چیٖز آسہِ، اَسہِ چھُ وَنُن، یا نزدیٖک کٲنٛسہِ کُن اشارٕ کرُن، تَتھ وَنو أسۍ هذا۔ پتہٕ وَنان الكلمات الجديدة، نٔے کلمات یِم اَسہِ یَتھ منٛز آیہِ، سُہ کیٛاہ چھِ؟ إمام، امام گوٚو امام۔ حجر، حجر گوٚو پتھر، سٹون۔ سكر، سكر گوٚو چینی، شُگر۔ لبن، لبن گوٚو دودھ، مِلک۔ تہٕ یہِ اوس ایزی تہٕ بیٚیہِ چھُ یہِ مختصر سبق ییٚتٮ۪ن، یَتھ منٛز چھِنہٕ زیادٕ کوسچن آمٕتۍ، تمریٖن آمٕژ دِنہٕ کِہیٖنۍ، کیٛازِکہِ یُس هذا چھُ، سُہ چھُ سورُے اَسہِ گژھان کَتھ منٛز کلیئر؟ تٔتھۍ منٛزٕے۔ تہٕ فرق چھِ یُتُے یوت، تہٕ یہِ چھُ دوٗرٕ خٲطرٕ گژھان استعمال۔ تہٕ آز پوٚر اَسہِ یُتُے سبق، تہٕ انشاءاللہ نٔیِس درسَس منٛز پَرو أسۍ ترٛیٚیِم درس پَرو أسۍ۔ أقول قولي هذا، أستغفر الله لي ولكم، والسلام عليكم ورحمة الله وبركاته.